آٹوَس منٛز کیُتھ چلاوان، رُک، رُک، ییٚتی رُکاو، ییٚتی رُک۔ أمۍ مونُے نہٕ یورٕ۔ ژٕ چھُکھ بچم۔ بہٕ چھُس دۄہے وٕچھان۔ اچھا، ویٖڈیو چھُکھ ژٕ وٕچھان۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲری ٹھیٖک۔ مےٚ چھِ فرٛٮ۪نٛڈ اکھ یُس زن ماہِ مُبارکس منٛز اوس بِہِتھ اعتکافس۔ آز کوٚر مےٚ تٔمِس پنُن گرٕ اِنوایٹ۔ سُہ ووت وٕنکیٚنس مین ٹاوُن کُپوارہ۔ تٔمِس چھِنہٕ وَتھ پَے کینٛہہ، یعنی سون کَپٲرۍ چھُ یُن۔ تو سُہ چھُ وٕنکیٚنس پرٛاران مین ٹاوُن کُپوارہ۔ تو تٔمۍ ووٚن، "راسِک، ژٕ وَل مےٚ بٕتھِ۔" تو فی الحال درٛاوُس بہٕ کُپوارہ مین ٹاوُن۔ تو تٔمِس سَمکھو، سُہ اَنون پانَس سۭتۍ۔ تو کَرو آزُک وِلاگ کنٹِنیوٗ۔ السلام علیکم۔ جِگر ٹھیٖک؟ ژٕ کیٛاہ یارا ٹھیٖک؟ مُبارک چھِ یار، اعتکافس اوسُکھ بِہِتھ۔ ژٕ وَن مےٚ سالم بھیا، ژٕ اوسُکھ اعتکافس، ژےٚ چھِ سانہِ طرفہٕ مُبارک۔ سلامت۔ سالم بھائی، ژٕ وَن مےٚ یہِ، اعتکافس اوسُکھ ژٕ فٔسٹ ٹایم اوسمُت، تو کیُتھ باسے ژےٚ اعتکافس؟ 10 دۄہن اوسُکھ ژٕ۔ ہسا چھِ گۄڈٕنِچ گژھان پرٛٮ۪تھ کٲنٛسہِ پرٛابلِم، کیٛازِکہِ عادت چھِنہٕ آسان کِہیٖنۍ، تَتہِ چھِ پٮ۪وان پَتہٕ سورُے کینٛہہ کَرُن، مطلب یِتھ پٲٹھۍ اَسہِ دیٖنَس پٮ۪ٹھ چھُ پَکُن پٮ۪وان، تِتھ پٲٹھۍ چھُ سورُے کینٛہہ، تھوڑا پرٛابلِم چھِ گژھان گۄڈٕنِکٮ۪ن دۄہَن۔ مگر ییٚلہِ پَتہٕ ایڈجسٹ چھِ گژھان، پَتہٕ چھِ یِوان تٔتھی منٛز مَزٕ تی کَرنہٕ۔ دُنیا چھِ سٲرٕے مٔشِتھ گژھان تَتہِ، تَتہِ چھِ صرف اَکُے چیٖز یاد روزان، سُہ گوٚو دیٖن۔ دیٖن۔ بیٚیہِ چھِ تَتہِ اِنسانَس آسان الگٕے سکوٗن، وَندَے چھِنہٕ یِوان نیرٕنۍ، دَپان چھِ اِنسان، بہٕ گژھٕ ہا نیرنُے، بہٕ گژھٕ ییٚتی بِہُن۔ بہٕ آیُس فرٛٮ۪نٛڈَس سۭتۍ، أمۍ ووٚن أسۍ کَرو چَکرا تھوڑا۔ ییٚتہِ چھُ اَکھ ٹوٗرِسٹ پٕلیس یُس زَن واریاہ فیمَس چھُ سٲنِس ڈِسٹِرٛک کۄپوٲرِس منٛز، یَتھ زَن ناو چھُ وَیَن۔ تو اَسہِ سۭتۍ جُڑیو ییٚتہِ بیٛاکھ اَکھ بوے یُس زَن ییٚتی چھُ نزدیٖک روزان وَینَس۔ تو جِگر، ژےٚ کیٛاہ چھُے ناو؟ نزاکت خان۔ نزاکت خان۔ ہُہ چھُ سالم بھائی۔ تو جِگر، ژےٚ کیٛاہ چھُے ناو؟ عابد بھائی۔ ییٚتہِ چھِ زبردست بیوٹی، وِو ہاوو بہٕ تۄہہِ ییٚتیُک۔ جنگلن منٛز چھُ الگٕے سکوٗن یِوان۔ تُہۍ ہیٚکِو وٕچھِتھ وِو کیٛاہ چھُ یَپٲرۍ۔ یہِ جنگل چھُ واریاہ گوٚن۔ یہِ جنگلن منٛز گژھِ منٛزٕ منٛزٕ گژھُن، کیٛازِکہِ الگٕے سکوٗن چھُ آسان، بیٚیہِ ٹھنڈٕ ہوا۔ تو فی الحال چھِ أسۍ ییٚتی۔ بس ٹھیٖک۔ بیٚیہِ؟ بہٕ چھُس دۄہے وٕچھان۔ اچھا، ویٖڈیو چھُکھ ژٕ وٕچھان؟ چلو، شُکریہ۔ یہِ بوے چھُ وٕچھان میٛٲنۍ ویٖڈیو، یہِ سَمکھِ اَسہِ ییٚتہِ یار۔ ژےٚ کیٛاہ چھُے جِگر ناو؟ زاہد حظ۔ زاہد بھائی سَمکھِ اَسہِ ییٚتہِ۔ زاہد بھائی، ژٕ وَن یَتھ بارَس منٛز کینٛہہ، کیٛازِکہِ ژٕ چھُکھ ییٚتی روزان أنٛدۍ پٔکی، تو یَتھ بارَس منٛز وَن ژٕ کینٛہہ وَنہِ کِس بارَس منٛز۔ یہِ چھِ واریاہ خوٗبصوٗرت جاے اَکھ۔ یور حظ چھِ پرٛٮ۪تھ کانٛہہ حظ یِوان، ٹوٗرِسٹ حظ یِوان، مان ژٕ سٲری یِوان۔ اَہَن حظ، آ۔ ییٚتہِ چھِ خوٗبصوٗرتی تہِ چھِ زبردست، ہا؟ اَہَن حظ، آ۔ شُکریہ بھائی۔ شُکریہ۔ پھسرووُن گٲڑۍ یار، یہِ چھا مانان یورُک؟ ٲدۍ پٮ۪ٹھ وَنے مےٚ أمِس ہَپٲرۍ نیر گٲڑۍ، یَتَتھ پھَسہِ، تو مونُن نہٕ کینٛہہ۔ ہَپٲری، ہَپٲری پھِر، ہَپٲری۔ نیرِ ہَپٲرۍ کِنہٕ نہ؟ تو فی الحال چھِ اَسہِ ییٚتی یار، یِم پھسرو گٲڑۍ، ہیوی ڈرایور چھِ اَسہِ سۭتۍ۔ تو تُہۍ ہیٚکِو وٕچھِتھ گاڑِ کیٛاہ کوٚر أمۍ، رَب کَپٲرۍ کھٲج أمۍ، ڈرایور چھُ یہِ اَسہِ۔ ژےٚ وَنے مےٚ نا مےٚ ہَپٲری وَس یار، ژےٚ مونتھا یورُک؟ گاڑِ کیٛاہ کوٚر أمۍ، پِٹھ کھٲج أمۍ رَب، أمۍ بَنوو یار اَتھ چِکَن سٲرسٕے برٛونٛہہ کِنۍ یار۔ أمۍ مونُے نہٕ یورُک۔ ژٕ چھُکھ بَچومُت توتہِ یار، بَنہِ نہٕ ژےٚ۔ چھَلاوُن اَسہِ وۄنۍ پانَے۔ بہٕ آیَس واریاہ ٹایمہٕ برٛونٛہہ یور، تَمہِ دۄہ اوسُس بہٕ پَران فِفتَس، تو آز چھُس بہٕ پَران ٹُویلتھَس، تو تَنہٕ پٮ۪ٹھ کوٗتاہ ٹایم گوٚو، آز آوُس بہٕ بیٚیہِ یور، تو واریاہ چینجِنٛگ چھِ یِوان یَپٲرۍ لَبنہٕ۔ وٲنۍ چھِ یَتھ ایریاہَس وَنان۔ وٲنۍ یُس چھُ، یہِ چھُ فٔسٹ ٹوٗرِسٹ سپاٹ سٲنِس کۄپوٲرِس منٛز۔ سون کشمیٖر چھُ واقعی جنت۔ تُہۍ ہیٚکِو وٕچھِتھ خوٗبصوٗرتی کیٛاہ چھِ۔ تو برادر سٲنۍ چھِ ہَتَتھ بِہِتھ۔ یِمَن نِش گژھو، یِمَن پرٛژھو یار، کیُتھ باسیووٕ تۄہہِ ییٚتہِ؟ جِگر، کیُتھ باسیووٕ تۄہہِ ییٚتہِ؟ واریاہ رُت چھُ، ہا؟ تُہۍ چھِو ییٚتی روزان، چھِو نا روزان؟ ژٕ کَتہِ چھُکھ جِگر روزان؟ مےٚ چھَنہٕ باسان کشمیٖرَس منٛز آسہِ یِژھ جاے کُنہِ جایہِ۔ ییٚتہِ ہٮ۪کو آف روڈ تہِ کٔرِتھ کانٛہہ تہِ چیٖز۔ ہو یارا، چاے چو یار، ژٕ چلاوان فون، یوکُن وٕچھ۔ ہے، فون کر بنٛد، چو چاے یار۔ کُنہِ ساتہٕ تہِ یِوان چھِ پوٚژھ، تۄہہِ تہِ آسیو یُتھ کانٛہہ پوٚژھ یِوان۔ سٲری پٔژھۍ چھِ گۄڈٕنٮ۪تھ یی کران، یُتھُے یِوان، یِم چھِ آسان فون چلاوان یار۔ اَسہِ چھُنہ فون زٕہٕنۍ وٕچھمُت، کر فون بنٛد۔ آزُک وِلاگ گوٚو یُتُے، وٕنکیٚنَس آو ٹایم 8 بجے 13 مِنَٹ، تو وۄنۍ چھُ مےٚ یہِ ویٖڈیو اپلوڈ کَرُن۔ باقٕے مےٚ چھِ اُمید تۄہہِ آسیو آزُک ویٖڈیو پَسنٛد آمُت۔ اگر ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو چھُ کَرُن لایک، فیس بُک پیج کَرُن فالو، یوٗٹیوٗب چَنَل کَرٕنۍ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔